لا يدخل الجنة قاطع۔ رشتہٕ ژٹن وٲلِس دی نہٕ جنت پروردگار کینٛہہ۔ اگر سُہ نمازِ گُزار تہِ آسہِ، اگر سُہ روزدار تہِ آسہِ، اگر تٔمِس ریش تہِ آسہِ، اگر تٔمِس کلس پٮ۪ٹھ ٹوٗپۍ تہِ آسہِ، اگر سُہ اہل الحدیث تہِ ونہِ پانس یا حنفی بوے ونہِ پانس، تِم چھِ بٲے، تُہۍ گٔیوٕ اہل الحدیث، تِم چھِ سٲنۍ کلٕکۍ تاج۔ اسہِ چھِ سارنٕے رشتہٕ اسلامُک۔ تِم چھِنہٕ اسہِ نِش دوٗر کینٛہہ، نہ چھِ أسۍ تِمن نِش دوٗر۔ اکوے چیٖز چھُ دوٗر کران، گوٚو شرک تہٕ بدعت۔ تہِ گژھِ نہٕ آسُن، کیازِ اسلامس تہٕ شرکس چھُنہٕ پانہٕ ؤنۍ واٹھ۔ اسلامس تہٕ گۄنہس چھُ واٹھ۔ مےٚ کُن تھٲیزیو خیال۔ اسلامس تہٕ گۄنہس چھُ واٹھ۔ یعنی اسلام انن وول، اپناون وول ہیٚکہِ گۄناہ گار، مگر مشرک ہیٚکہِ نہٕ ٲسِتھ۔ گۄناہ گارس چھُ وننہٕ آمُت، ژےٚ ٲسۍ تنی گۄناہ یِمو سۭتۍ سٲرٕے زٔمیٖن یی بٔرِتھ۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ ونان محمد رسول اللہ صلی اللہ علیہ وسلم، سنن ترمذی، حدیث قدسی۔ فرماوان، رب چھُے ونان، اگر ژٕ مےٚ سۭتۍ کرکھ ملاقات۔ کٔمِس سۭتۍ؟ ربس سۭتۍ۔ کُس؟ مٹنُک مسلمان، سیٖریُک مسلمان، ویٖریُک مسلمان، گوپال پورُک مسلمان، رام پورُک مسلمان، کِہِر بلُک مسلمان، اگر ژٕ مےٚ سۭتۍ کرکھ ملاقات، لو آتیتنی بقراب الارض خطایا، ییٚلہِ ژٕ مےٚ سۭتۍ کرکھ ملاقات، گۄناہ آسنی تیٖتۍ مٹنٕکۍ، ویٖرکہِ، سیٖرکہِ، اسلام آباد کہِ مسلمانا، یِم چٲنۍ گۄناہ آسن تیٖتۍ، امہِ سۭتۍ یی سٲرٕے زٔمیٖن بٔرِتھ، امہِ سۭتۍ یی سٲرٕے زٔمیٖن، مگر اکھ گۄناہ گژھِ نہٕ آسُن۔ ثم لقیتنی لا تشرک باللہ، مگر ییٚلہِ مےٚ سۭتۍ ملاقات کرکھ، اگر سٲری گۄناہ آسنے، اکھ گۄناہ گژھی نہٕ آسُن، شرک گژھتھ نہٕ آسُن کوٚرمُت با حضرت اللہ۔ اوے لٔبِو تُہۍ میون سریٖر گوٚبُر بار بار توحیٖد ونان۔ اوے لٔبِہُن تُہۍ بار بار الطاف صٲب، طارق صٲب تہٕ مےٚ ہیوٗ طالبِ علم کیٛاہ ونان؟ توحیٖد۔ ثم لقیتنی لا تشرک باللہ۔ ملاقات کرکھ مےٚ سۭتۍ، تمام گۄناہ چھی یِمو گۄناہو سۭتۍ زٔمیٖن بٔرِتھ یِوان، مگر اکھ گۄناہ چھُے نہٕ سۭتۍ، سُہ گوٚو شرک با حضرت اللہ۔ یورٕ کیٛاہ دِمے؟ لآتیتک مغفرۃ، یورٕ دِمے تیوٗت مغفرت، یُس مغفرت سٲرسٕے زٔمیٖنس کرِ صاف۔ کٕہٕنۍ تہِ گۄناہ روزِ نہٕ چٲنِس نامہ اعمالس اندر۔ یوٗت دی مغفرت یورٕ بقراب الارض، یُس سٲرسٕے زٔمیٖنس اندر چانٮ۪ن گۄناہن چھٔلۍ تہٕ چٲنِس نامہ اعمالس کرِ پاک و صاف۔ گژھکھ نا از یتھ جماعتس مہربان؟ گژھکھ نا ونن وٲلِس تہٕ بوزن والٮ۪ن مہربان؟ گژھکھ نا از سارنٕے مٹنہٕ کٮ۪ن مسلمانن مہربان؟ گژھکھ نا سانٮ۪ن والدینن مہربان؟ گژھکھ نا سٲنِس اہل و عیالس مہربان؟ کرکھ نا از سٲرسٕے یتھ جماعتس پننِس مغفرتس اندر جاے؟ آمین۔ بعد أعوذ بالله من الشيطان الرجيم. ووصينا الإنسان بوالديه حملته أمه وهنا على وهن وفصاله في عامين أن اشكر لي ولوالديك إلي المصير. وقال الله تعالى في مقام آخر: وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما، وقل رب ارحمهما كما ربياني صغيرا. وقال النبي صلى الله عليه وسلم: رضا الله في رضا الوالدين، وسخط الله في سخط الوالدين، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم احفظنا يا فياض من جميع البلاء والأمراض. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك، وعافنا من بلائك قبل ذلك. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم اكفنا بحلالك عن حرامك، وأغننا بفضلك عمن سواك. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم إنا نعوذ بك من عذاب السماء، ونعوذ بك من عذاب الأرض، ونعوذ بك من عذاب الدنيا والآخرة، ونعوذ بك من عذاب القبر ومن عذاب النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. عظیم المرتبت ہستی چھِ آمٕژ جہانس رحمت چی بارش چھِ پیمٕژ۔ عظیم المرتبت ہستی چھِ آمٕژ جہانس رحمت چی بارش چھِ پیمٕژ۔ رسول محترم سوٗزِتھ بدُنیا، رسول محترم سوٗزِتھ بدُنیا، خداین مومنن منت چھِ تھٲومٕژ۔ خداین مومنن منت چھِ تھٲومٕژ۔ نبی نے ہاوِہم معبود واحد۔ نبی نے ہاوِہم معبود واحد۔ مےٚ آسہِ زندگی واران گٔمٕژ۔ مےٚ آسہِ ہے زندگی واران گٔمٕژ۔ تٔمِس نِش لال تَے گوہر چھِ بے قۭمتھ، تٔمِس نِش لال تَے گوہر بے قۭمتھ۔ نبی سٕنٛز کتھ ییٚمِس جگرس سنیمٕژ، نبی سٕنٛز کتھ ییٚمِس جگرس سنیمٕژ۔ رۄبا سبیلا کر تہٕ اے پروردگارا، سبیلا کر تہٕ اے پروردگارا۔ مےٚ چھُم حرمین وٕچھنٕچ کل گنیمٕژ، مےٚ چھم حرمین وٕچھنٕچ کل گنیمٕژ۔ مبارک خالدا چھُے نعت لیکھنس، مبارک خالدا چھُے نعت لیکھنس۔ یہِ تھوٚو رٕژرِتھ یہِ چھے نعمت بنیمٕژ، یہِ تھوٚو رٕژرِتھ یہِ چھے نعمت بنیمٕژ۔ عظیم المرتبت ہستی چھِ آمٕژ، جہانس رحمتٕچ بارش چھِ پیمٕژ۔ واجب الاحترام صدر ضلع، ناظم تبلیغ، نائب ناظم ضلع، صدر تحصیل جمعیت اہل الحدیث ضلع اسلام آباد و تحصیل مٹن، دیگر نظمائے تحصیل جمعیہ، امام محترم و خطیب محترم مسجد شریف ہذا، باہر سے ایک عظیم مہمان جو یہاں پہ تشریف فرما ہے، اللہ آپ کی عمر میں بھی برکت عطا فرمائے۔ تہٕ یِم سامعین مختلف اطراف و اکنافو پٮ۪ٹھ موسم ناسازگار آسنہٕ باوجود اطمینان بخش یتھ مسجد شریفس اندر وٕنکیٚنس، اسہِ سارنٕے ہٕنٛز حٲضری کٔرِن پننہِ دربارٕ قبول پروردگار۔ کیازِ نیکی چھِ توٚتام محال یوٚتام نہٕ رۄب پنُن توفیق تھایہِ عنایت۔ امی رۄبن گٲرۍ أسۍ، امی کٔرۍ أسۍ منتخب وٕنکیٚنس ییٚمہِ دینی مجلس خٲطرٕ۔ أمۍ سٕے کُن ٲسِن تمام قٕسمٕکۍ حمد، ثنا، تعریف، تحمید، بزرگی تہٕ برتری۔ آداب چھِ یِمن لبہِ سۭتۍ بیہن چھُ مجبوٗری تہٕ تِم بیہن، یِم کُنہِ قٕسمُک کانٛہہ عذر چھُ لبان۔ نتہٕ چھِ آداب مجلس ہٕنٛدۍ، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ مجلس متعلق گٔے ادب تہٕ اخلاق ہیٚچھناوان، فرماوان صحابہ ٲسۍ تیٖتیٛاہ قریب بیہوان، اگر اکٲے ژادر تراوہو پٮ۪ٹھ، سۄ یی ہے سارنٕے۔ لہذا گژھِ یہِ ادب تہِ ملحوظ تھاوُن، نزدیٖک نزدیٖک گژھِ بیہنٕچ کوٗشش کرٕنۍ۔ یوٗتاہ نزدیٖک بیٚہہِ، تیوٗتاہ چھُ رحمتس اُمیدوار۔ ییٚمِس کانٛہہ تکلیف آسہِ، تٔمِس کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ، ییٚمہِ علاقہٕ کٮ۪ن، ییٚمہِ قصبہٕ کٮ۪ن تمام بیمارن سان۔ آمین یا رب العالمین۔ اللہ تعالیٰ ہن چھِ أسۍ پننہِ کرمہٕ تہٕ فضلہٕ سۭتۍ نوٲزمٕتۍ۔ رب العالمینن چھِ أسۍ نہ صرف اسلامٕکۍ دعویدار بنٲومٕتۍ، بلکہِ چھِ أسۍ اسلام اپناون وٲلۍ، عملاون وٲلۍ تہٕ پھٔہلاون وٲلۍ۔ یِہوٚے چھُ ساروی کھۄتہٕ بوٚڑ انعام۔ کیازِ رب العالمینس نِش چھنہٕ کٕہٕنۍ وتھ قابلِ قبول بغیر اسلام۔ خبر کۭژاہ سوشل ورک ٲسۍتن، خبر کۭژاہ سمٲجی خدمات ٲسۍتن، اگر نہٕ اسلام آسہِ، ہژر چھُس نہٕ۔ گوٚبرۍ میٲنۍ تھاوان یاد، دۄہا بنیو، عائشہ ہن کوٚر عرض رضی اللہ عنہا، حدیث چھُ مسلم کتاب الایمانس منٛز، فرمووُن، كان ابن جدعان كان في الجاهلية يصل الرحم ويطعم المسكين۔ گُزریومُت چھُ یتھ history of the Arab a prominent personality whose name is Abdullah ibn Jud'an، ییٚمِس ناو چھُ عبداللہ ابن جدعان، one of the prominent personality in the history of Arab۔ مےٚ ؤنۍتو، تٔمۍ چھِ کَرِمٕژ دورِ جاہلیتس منٛز کینٛہہ عظیٖم کامہِ، یِمن منٛز دۄن کامٮ۪ن ہٕنٛز أمۍ ریفرنس دِژ۔ اکھ چھُ سُہ اوسمُت کران صلہ رحمی، بیٚیہِ چھُ سُہ اوسمُت کران مسکیٖنن کھیاونُک کردار پیش۔ اگر بہٕ یِمن دۄن کامٮ۪ن ایلابریٹ کرنٕچ کوٗشش کرٕ، تیٚلہِ گژھِ أتھۍ منٛز سورُے خطبہٕ۔ یِم چھِ تیٖژٕ عظیٖم کامہِ۔ البتہ پاو بہٕ اکٲے حدیث یاد۔ ژٕ چھُکھ اوٚبرس منٛز، روٗد تہِ کوٚرُتھ برداش، بہٕ تہِ آس اوٚبرس منٛز، روٗد تہِ کوٚر برداش۔ واریاہ مسلمان چھِ ڈوٚکھ دِتھ وٕنکیٚنس پننِس کچنس منٛز، چاے کپا آسہِ برونٛٹھ کنہِ، ممکن چھُ کیک تہِ آسہِ برونٛٹھ کنہِ، ممکن چھُ نعمت تہِ آسن برونٛہہ کنہِ، مگر بعض اوقاتن اندر کٔرٕتھ ژےٚ تہٕ مےٚ سردی برداش، بٲرِش برداش۔ پٔتۍ کِنۍ چھُ اکوے مقصد، سُہ گوٚو حصوٗلِ جنت۔ تی چھا؟ رۄب گژھِ دیُن جنت، جہنم نِش گژھِ دیُن۔ کِنہٕ بیٚیہِ چھُ کینٛہہ لالٕچ؟ نہ چھِ مےٚ تۄہہِ نِش لالٕچ، نہ چھو تۄہہِ مےٚ نِش لالٕچ۔ دۄشوٕنی چھِ اکٲے لالٕچ تہٕ طمع۔ سُہ گوٚو رۄب گژھِ دیُن جنت، بلکہِ جنت الفردوس۔ بیٚیہِ گژھِ دیُن نارِ جہنم نِش نجات۔ مگر فرمووُکھ، یُس یہِ رشتہٕ ژٹن وول آسہِ، یہِ کٔرتن ہفتس منٛز 14 اجتماع۔ تتہِ چھُ لیکھِتھ 14، یہِ چھُس بہٕ ونان، یُتھ نہٕ مےٚ نٮ۪برٕ کنہِ رٔٹِو۔ یہِ پٔرتن پانٛژھ وقت بجایہِ ستھ وقت۔ یہِ کٔرتن لچھِ بجایہِ کرور خرٕچ۔ مگر تتہِ چھُ ہٲیِتھ، لا يدخل الجنة قاطع۔ رشتہٕ ژٹن وٲلِس دی نہٕ جنت پروردگار کینٛہہ۔ اگر سُہ نمازِ گُزار تہِ آسہِ، اگر سُہ روزدار تہِ آسہِ، اگر تٔمِس ریش تہِ آسہِ، اگر تٔمِس کلس پٮ۪ٹھ ٹوٗپۍ تہِ آسہِ، اگر سُہ اہل الحدیث تہِ ونہِ پانس یا حنفی بوے ونہِ پانس، تِم چھِ بٲے، تُہۍ گٔیوٕ اہل الحدیث، تِم چھِ سٲنۍ کلٕکۍ تاج۔ اسہِ چھِ سارنٕے رشتہٕ اسلامُک۔ تِم چھِنہٕ اسہِ نِش دوٗر کینٛہہ، نہ چھِ أسۍ تِمن نِش دوٗر۔ اکوے چیٖز چھُ دوٗر کران، گوٚو شرک تہٕ بدعت۔ تہِ گژھِ نہٕ آسُن، کیازِ اسلامس تہٕ شرکس چھُنہٕ پانہٕ ؤنۍ واٹھ۔ اسلامس تہٕ گۄنہس چھُ واٹھ۔ مےٚ کُن تھٲیزیو خیال، اسلامس تہٕ گۄنہس چھُ واٹھ۔ یعنی اسلام انن وول، اپناون وول ہیٚکہِ گۄناہ گار، مگر مشرک ہیٚکہِ نہٕ ٲسِتھ۔ گۄناہ گارس چھُ وننہٕ آمُت، ژےٚ ٲسۍ تنی گۄناہ یِمو سۭتۍ سٲرٕے زٔمیٖن یی بٔرِتھ۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ ونان محمد رسول اللہ صلی اللہ علیہ وسلم، سنن ترمذی، حدیث قدسی۔ فرماوان، رۄب چھُے ونان، اگر ژٕ مےٚ سۭتۍ کرکھ ملاقات۔ کٔمِس سۭتۍ؟ رۄبس سۭتۍ۔ کُس؟ مٹنُک مسلمان، سیٖریُک مسلمان، ویٖریُک مسلمان، گوپال پورُک مسلمان، رام پورُک مسلمان، کِہِر بلُک مسلمان، اگر ژٕ مےٚ سۭتۍ کرکھ ملاقات، لو آتیتنی بقراب الارض خطایا، ییٚلہِ ژٕ مےٚ سۭتۍ کرکھ ملاقات، گۄناہ آسنی تیٖتۍ مٹنہٕ کہِ، ویٖرِ کہِ، سیٖرِ کہِ، اسلام آباد کہِ مسلمانا، یِم چٲنۍ گۄناہ آسن تیٖتۍ، امہِ سۭتۍ یی سٲرٕے زٔمیٖن بٔرِتھ، امہِ سۭتۍ یی سٲرٕے زٔمیٖن، مگر اکھ گۄناہ گژھِ نہٕ آسُن۔ ثم ثم لقيتني لا تشرك بالله۔ مگر ییٚلہِ مےٚ سۭتۍ ملاقات کرکھ، اگر سٲری گۄناہ آسنے، اکھ گۄناہ گژھی نہٕ آسُن، شرک گژھٮ۪تھ نہٕ آسُن کوٚرمُت با حضرت اللہ۔ اوے لٔبِو تُہۍ میون سریٖر گوٚبُر بار بار توحیٖد ونان۔ اوے لٔبِہُن تُہۍ بار بار الطاف صٲب، طارق صٲب تہٕ مےٚ ہیوٗ طالبِ علم کیٛاہ ونان؟ توحیٖد۔ ثم لقيتني لا تشرك بالله۔ ملاقات کرکھ مےٚ سۭتۍ، تمام گۄناہ چھِ یِمو گۄناہو سۭتۍ زٔمیٖن بٔرِتھ یِوان، مگر اکھ گۄناہ چھُے نہٕ سۭتۍ، سُہ گوٚو شرک با حضرت اللہ۔ یورٕ کیٛاہ دِمے؟ لأعطيتك مغفرة، یورٕ دِمے تیوٗت مغفرت، یُس مغفرت سٲرسٕے زٔمیٖنس کرِ صاف۔ کٕہٕنۍ تہِ گۄناہ روزِ نہٕ چٲنِس نامۂ اعمالس اندر۔ یوٗت دی مغفرت یورٕ بقراب الأرض، یُس سٲرسٕے زٔمیٖنس اندر چانٮ۪ن گۄناہن چھٔلۍ تہٕ چٲنِس نامۂ اعمالس کرِ پاک و صاف۔ گژھکھ نا از یتھ جماعتس مہربان؟ گژھکھ نا ونن وٲلِس تہٕ بوزن والٮ۪ن مہربان؟ گژھکھ نا از سارنٕے مٹنہٕ کٮ۪ن مسلمانن مہربان؟ گژھکھ نا سانٮ۪ن والدینن مہربان؟ گژھکھ نا سٲنِس اہل و عیالس مہربان؟ کرکھ نا از سٲرسٕے یتھ جماعتس پننِس مغفرتس اندر جاے؟ آمین۔ مگر اگر ہا رشتہٕ ژٹن وول آسکھ بنیومُت، خبر کۭژاہ نیکی ٲسۍ تنے۔ فرماوان چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، لا يدخل الجنة قاطع۔ رشتہٕ ژٹن وٲلِس دی نہٕ جنت پروردگار۔ عبداللہ ابن جدعان چھُ سُہ گُزریومُت، كان يصل الرحم، یُس صلہ رحمی کرن وول۔ اکھ اوس رشتس واٹھ دِوان۔ صلہ رحمی کیٛاہ گٔے؟ مےٚ کُن تھٲیزیو پوٗرٕ خیال۔ صلہ رحمی چھِ ییٚتہِ سمجھمُت کٲشِر، یُتھ ژےٚ سۭتۍ پکہِ رُت، تٔمۍ سٕے سۭتۍ پکو رُت۔ مگر شریعت چھُنہٕ یہِ مانان کینٛہہ۔ شریعت چھُ ونان صلہ رحمی گٔے، یُتھ ژےٚ سۭتۍ ژٹہِ، ژٕ گژھکھ تٔمِس سۭتۍ بنُن واٹن وول۔ ليس الواصل بالمكافئ ولكن الواصل الذي قطعت وصلت۔ لفظ تھٲیزیو یاد، الذي قطعت وصلت۔ صلہ رحمی گٔے، اگر مام ژےٚ نِش ژٹہِ، ژٕ گژھکھ نہٕ ژٹُن۔ اگر پِتٕر ژےٚ نِش دوٗرِ، ژٕ گژھکھ نہٕ دوٗرُن۔ اگر بیٚنہِ ژےٚ نِش دوٗرِ، ژٕ گژھکھ نہٕ دوٗرُن۔ اگر بیمہٕ ژےٚ نِش دوٗرِ، ژٕ گژھکھ نہٕ دوٗرُن۔ ژٕ گژھکھ یورے واٹھ دیُن اتھ رشتس۔ شخصا آو، دوٚپُن، بہٕ چھُس رُتُے یوت کران، مگر تِمن چھُنہٕ میون لگان۔ تِم ژٹن ژٔنٛدٕروار، بہٕ واٹن بوموار۔ تِم ژٹن بۄدوار، بہٕ واٹن برٛٮ۪سوار۔ تِم ژٹن جمعہ، بہٕ واٹن بٹوار۔ تِم ژٹن کالہٕ، بہٕ واٹن صُبحن۔ مگر تِمن نہ حظ میون یہِ واٹنُے پسند، تِم حظ امہِ پتہٕ تہِ مےٚ سۭتۍ دوٗرٮ۪ر کرن اختیار۔ ارمونہِ ژےٚ دی واٹنس اجر و ثواب پروردگار، تِمن دی ژٹنس عذاب و عتاب پروردگار۔ ییٚلہِ نہٕ تِم ژٹنہٕ سۭتۍ پنُن پان دِین تھکاوٹس اندر پیش کٔرِتھ، ژٕ دِزِ نہٕ واٹنس اندر پنُن پان تھکاوٹس اندر پیش کٔرِتھ، ژٕ بٔنۍزِ واٹھ دِنہٕ وول، ژٕ بٔنۍزِ واٹھ دِنہٕ وول۔ كان ابن جدعان كان يصل الرحم ويطعم المسكين۔ ابن جدعان صلہ رحمی کرن وول، رشتس واٹھ دِنہٕ وول، رشتس واتن وول، بیٚیہِ بۄچھِ ہیٚتٮ۪ن مسکیٖنن، ڈِزٔرو ون، ڈِپینڈنٹ ون، تِمن کھیاون وول۔ یہِ نہٕ چون تہٕ میون اکہِ دۄہ کھیاون، دپان تاریخ عرب لیٚج ٲس تیٖژاہ بٔڑ، ییٚلہِ تمہِ منٛز ٲس یِوان نعمت کڑنہٕ، تتھ ٲس پٮ۪وان ہیٚڈ لاگٕنۍ۔ کیٛاہ ٲس پٮ۪وان؟ یِہوٚے اوس ڈیلی لایفہِ اندر أمۍ سُنٛد معموٗل۔ ہر دن یہی ہوتا تھا، ہر دن سینکڑوں کی تعداد میں مساکین آتے رہتے تھے، ان کو کھانا کھلایا جاتا تھا، ان کو نعمت پلائی جاتی تھی۔ یہ اس کا روز کا معمول تھا، ٹل ڈیتھ، برابر جب تک اس کی زندگی کا سانس باقی رہا، تب تک وہ لوگوں کو کھلاتا رہا اور پلاتا رہا۔ اب میں ماں، اماں عائشہ آپ سے عرض داشت ہے، هل ذاك نافعه؟ أمِس دِنہ یِم عملہٕ کینٛہہ فٲیدٕ؟ أمِس دِنہ یِم عملہٕ کینٛہہ؟ قال لا۔ فرموس، کٕہٕنۍ فٲیدٕ دِنس نہٕ یِم عملہٕ۔ کیازِ؟ إنه لم يقل رب اغفر لي خطيئتي يوم الدين۔ عائشہ، امہِ کھۄتہٕ ٲسۍ تٔمِس عمل، مگر أمِس دِیہِ نہٕ کٕہٕنۍ فٲیدٕ یِم عملہٕ در دربارِ حضرت اللہ جل جلالہ و جل شانہ و اعظم برہانہ۔ کیازِ؟ إنه لم يقل رب اغفر لي خطيئتي يوم الدين۔ أمۍ چھُنہٕ زانٛہہ تہِ ہیوٚتمُت پننِس ٲسس پٮ۪ٹھ نامِ مبارک حضرت اللہ۔ أمِس چھُنہٕ اسلامٕے، أمِس چھُنہٕ ایٖمانٕے۔ ایٖمانہٕ بغٲر ٲسۍتن امہِ کھۄتہٕ تہِ سوشل ورک، کِہیٖنۍ دِیَس نہٕ یہِ سوشل ورک فٲیدٕ در دربارِ حضرت اللہ۔ وۄنۍ کۭتیاہ خۄش قسمت چھِ أسۍ۔ اَسہِ کیٛاہ چھُ رۄبن کوٚرمُت عطا؟ اسلام تہٕ ایمان۔ توے ووٚن مولوی صٲبن، دوٚپُن، سیٖنس اندر چھُ توحید، دیٖنس کٔرِو مُبارک۔ مٹن کٮ۪ن مُسلمانن مُبارک۔ آز چھُ مٹنٕے، آز کرہو تۄہے مُبارک۔ کیٛاہ ووٚن مولوی صٲبن؟ سیٖنس اندر چھُ توحید، دیٖنس کٔرِو مُبارک۔ امہِ کُے چھُ پوٗرٕ تاکید، دیٖنس کٔرِو مُبارک۔ مگر مےٚ کُن تھٲیزیو پوٗرٕ خیال الفاظن، تتھ دیٖنس یتھ منٛز توحید، یتھ دعویٰ دیٖن مگر پتہٕ شرک، تتھ نہٕ مُبارک۔ کتھ دیٖنس مُبارک؟ یتھ منٛز۔ کیازِ؟ امہِ کُے چھُ پوٗرٕ تاکید، دیٖنس کٔرِو مُبارک۔ پتہٕ دِوان دعوت، اے مومنِ ہنرور، ہر سو زبر نظر کر۔ اگر نہٕ ییٚمِس طالبِ علمہٕ سٕنٛزِ زبٲنۍ ترِ فکرِ، تیٚلہِ چھےٚ یہِ کائنات گواہ۔ یہِ چھے ونان، وفي كل شيء له آية تدل على أنه واحد۔ یِمو عربی آسہِ پوٚرمُت، یِمو وۄنۍ فارسی آسہِ پوٚرمُت، مےٚ چھِ ییٚتِکۍ تہِ روٗدمٕتۍ وۄستاد۔ ییٚلہِ بہٕ ہایر سیکنڈری اوسُس پران، ییٚلہِ بہٕ ہاے سکوٗل نٲنۍلہٕ اوسُس پران، مٹنٕکۍ تہِ چھِ مےٚ روٗدمٕتۍ وۄستاد۔ تِمو چھِ أسۍ پرنٲومٕتۍ فارسی تہِ۔ فارسیس اندر کیٛاہ چھُ ونان؟ ہر گیاہ میں از زمیں روید، کہ وحدہ لا شریک اللہ میں گوید۔ یتھ تہِ گاسہٕ کرٛٹہِ کُن ژٕ نظر ترٛاوکھ، پرٛٮ۪تھ کانٛہہ گاسہٕ کرٛٔٹ چھِ دِوان گوٲہی، میون سبزہ زار لبن والیا، میٲنۍ خوٗبصوٗرتی لبن والیا، میون یہِ رنگ لبن والیا، یہِ رنگ عطا کرن وول چھُ مےٚ ذاتِ پاکہِ حضرت اللہ۔ مولوی انور چھُ کٲشِر پٲٹھۍ ونان، اے مومنِ ہنرور، ہر سو زبر نظر کر، حٲکِم چھُ پانہٕ داور، دیٖنس کٔرِو مُبارک۔ حٲکِم چھُ پانہٕ داور، دیٖنس کٔرِو مُبارک۔ وۄنۍ اگر جنت چھُ زینُن، تیٚلہِ کیٛاہ چھُ کرُن؟ جنت چھُ نیک کارن، تِمنٕے چھِ حوٗر پرٛارن۔ وۄنۍ چھُنہٕ دعوہٕے یوت کینٛہہ، وۄنۍ گژھِ آسٕنۍ دٔلیٖل۔ دٔلیٖل کیٛاہ گٔے؟ عمل۔ دٔلیٖل کیٛاہ گٔے؟ دپان چھُس، جنت چھُ نیک کارن، تِمنٕے چھِ حوٗر پرٛارن۔ انور ونان چھُ یارن، دیٖنس کٔرِو مُبارک۔ انور ونان چھُ یارن، دیٖنس کٔرِو مُبارک۔ عمل کیٛاہ چھے؟ عمل چھے دۄیہِ قٕسمٕچ۔ اکھ گٔے یِم ژٕ رب العالمین سٕنٛدِ رضا خٲطرٕ چھُکھ، تٔمۍ سٕنٛدِ خٲطرٕ یتھ دُنیاہس اندر عبادات بجا انان۔ بیٛاکھ عمل گٔے، ژےٚ چھے لُکن سۭتۍ تہِ کرٕنۍ خٲر خواہی، تتھ چھِ ونان حقوق العباد۔ کیٛاہ چھِس ونان؟ حقوق اللہس متعلق تھٲیزِ یاد، اگر اللہ تعالیٰ یژھِ، نہ کرن وٲلِس تہِ ہیٚکہِ معاف کٔرِتھ۔ تتھ اندر چھُنہٕ اللہ تعالیٰ ہس پرژھن وول۔ نمازن منٛز چھِ کوتٲہی گٔمٕژ، اگر یژھِ تہٕ رۄب ہیٚکہِ معاف تہِ کٔرِتھ۔ یُتھ نہٕ تُہۍ غلط معنی نِیِو تہٕ یِم میٖڈیا تھرٛوٗ وٕچھان چھِ پتہٕ تِم نِن، دپن، اسہِ بے نمازٮ۪ن چھِ چھُٹی ظٲہرن۔ نہ، نہ، یہِ چھُ مُراد، اگر بغتتاً پیٚیہِ کُنہِ ساتہٕ وشفن، مُمکِن چھُ تتھ ہیٚکہِ معاف۔ ییٚمۍ وۄنۍ نماز بالکلٕے ترٛٲو، تٔمِس پزِ حدیث تھاوُن یاد، بین العبد والکفر والشرک ترک الصلاۃ۔ مشرکس تہٕ کٲفرس تہٕ مومنس چھِ اکٲے عمل کران فرق۔ سۄ کیٛاہ گٔے؟ یہِ چھِ پران أسۍ زیادٕ پہمتھ مٹنس منٛز تہِ، ویٖرِس منٛز تہِ، سیٖرِس منٛز تہِ، اکڑِس منٛز تہِ، دٔچھِنۍ پوٗرِس تہٕ کھووُرۍ پوٗرِس منٛز تہِ چھِ أسۍ زیادٕ پران یہِ ماہِ رمضانس منٛزٕے۔ چھِنہ پران؟ پتہٕ ماہِ رمضان پتہٕ چھِ مسجد آسان، خبر سحرس کٔژ آسن ییٚتہِ آسان، 8، 9، 10، 11، 12 تی آسن آسان، شےٚ، ستھ۔ یی چھِ آسان گامہٕ مسجدن، قصبن منٛز تہِ چھِ یِژھٕے حالتھا وٕنکیٚنس۔ تہٕ پیشن تہِ قضا، شام تہِ قضا، کھۄفتن تہِ قضا۔ اللہ تعالیٰ چھُ بہتر زانان کُس مُسلمان چھُ پننٮ۪ن نمازن رٲچھ کران، تہٕ مگر تتہِ چھُ ہٲیِتھ سورہ مومنونس اندر، قد افلح المؤمنون الذین هم فی صلاتهم خاشعون۔ یہِ گوٚو گۄڈٕنیُک صفت۔ بتحقیق گٔے مومن کامیاب۔ گۄڈٕنیُک صفت، تِہنٛزِ نمازِ منٛز چھُ آسان خشوع تہٕ تِم چھِ نمازِ منٛز زَڈ والان نکھٕ، سبحان ربی العظیم، سبحان ربی العظیم، سبحان ربی العظیم۔ تِتھے پٲٹھۍ ہا؟ نہ، تِم چھِ رکوعس اندر برابر پنُن پان دِوان جھکتے ہوئے پیش کٔرِتھ۔ تِم چھِ سجدٕ تہِ کران برابر۔ تِم چھِ خاشعونن منٛز شٲمِل۔ پتہٕ لاسٹس، والذین هم علی صلواتهم یحافظون۔ بیٚیہِ چھِنہٕ تِم خشوع خضوع یوت، بلکہِ چھِ تِم پننٮ۪ن نمازن کران حفاظت۔ تِم چھِنہٕ نماز ترک کران، تِم چھِنہٕ نماز ضایع کران، تِم چھِ پنٕنۍ مسجد کران ؤری کِس ؤریس آباد، ؤری کِس ؤریس۔ یہِ ٲس رحمت۔ یہِ مسجد بنے ییٚتہِ پرانہٕ بھونس اندر، ییٚتہِ کٮ۪ن ہمساین، تِمن تریا کتھ فکرِ، أسۍ آسوا یا نہ آسوا؟ واریاہ مُسلمان چھِ تِم، یِمن نہٕ مرنہٕ کِس وقتس تام چھِ مسجدِ ہٕنٛز عظمت فکرِ تران۔ سۄ مسجد، یۄس مسجد اللہ تعالیٰ ہن آسہِ خالص توحید خٲطرٕ قٲیِم کرنٲومٕژ۔ اتھ مسجد لول برُن، یہِ کۭژاہ عظیٖم عبادت چھِ، یہِ ترِ تِمن فکرِ یِمو دیٖن پوٚرمُت آسہِ۔ کیازِ؟ شرک اگر مسجد حرامس منٛز گژھِ، تور ژاوٕے نہٕ رسول اللہ۔ مسجد حرامس منٛز کۭژاہ نمازن ہُنٛد ثواب؟ 1 لچھ۔ زن پرِ ییٚتہِ لچھ نماز، ہوتہِ پرِ۔ مگر ییٚلہِ تتہِ 360 ٲسۍ، تور ژایا، گۄڈٕ کٔرِکھ 360، 360 نٮ۪بر۔ یِتھے پٲٹھۍ ٲسۍ تن سۄن جٔرِتھ مسجد، اگر تتہِ شرک آسہِ، ہِشی کتھا۔ اگر تتہِ بدعت آسہِ، ہِشی کتھا۔ یہِ چھِ خۄش قسمت سۄ بستی یِمن سۄ مسجد آیہِ، یتھ مسجد منٛز خالص چھُ توحید باری تعالیٰ۔ تِم گٔے خۄش قسمت بستی۔ پتہٕ مٹنہٕ کٮ۪ن فکرِ ترے یا؟ تُہۍ مت ییٖتو، ییٚتہِ چھِ فرشتہٕ آسان۔ تۄہہِ ما خیال ییٚتہِ چھِنہٕ ظٲہرن فرشتہٕ آسان کینٛہہ؟ ییٚتہِ چھِ تیٖتۍ فرشتہٕ، تِہنٛدِ سۭتۍ چھِ جاے گژھان ناکٲفی۔ یہِ گٔیاو جامع اہل حدیث ویجبیارِ تہِ أکِس خیالہ ذہنس منٛز، ییٚلہِ بہٕ تتہِ اوسُس جمعہ پرناوان۔ اکہِ دۄہ آو مےٚ شکایت کرنہِ، دوٚپُن، یتھ نہ حض چھِ أنٛدۍ پٔکۍ زیادٕ اہل الحدیثن ہٕنٛز بستی کینٛہہ، ییٚتہِ چھِ آسان 8، 9، 10 نفر نمازِ فجرس، جمعہ دۄہ چھُ پٮ۪وان کٔدلس پٮ۪ٹھ ترٛاوُن کیٛاہ؟ ٹاٹھ۔ ییٚلہِ بہٕ اوسُس تتہِ پرناوان، یِمن چھِ سریٖر صٲبس پتہ، تتہِ اوس پٮ۪وان کتہِ ترٛاوُن ٹاٹھ؟ کٔدلس پٮ۪ٹھ۔ زُرپور تام ٲسۍ گژھان صفہٕ۔ دوٚپُن، جمعہ دۄہ چھُ ہاوان سخ، ییٚتہِ چھُ آسان پتہٕ سحرس ٲٹھ یا نو نفر، کیازِ تتھ چھِ زٕے ترٛے گرٕ أنٛدۍ أنٛدۍ، باقٕے چھِ تتھ کِلوٗمیٖٹر دوٗر بسان۔ بیٚیِس جمعہس آو، دوٚپُن، مولوی صٲب، معٲفی حض دیٖزِ، مےٚ حض آو خواب، خوابس منٛز ہاو مےٚ ہاونہٕ، اکھ چھِ ییٚتہِ آسان جِن ساسن منٛز۔ کۭتیاہ؟ بیٚیہِ چھَنہٕ فرشتن ہُنٛد تعداد۔ وۄنۍ حض کھوٗژُس بہٕ یور یِنس، ییٚتہِ چھِ جِن تہِ آسان۔ کیٛاہ چھِ آسان؟ مےٚ دوٚپ، ژےٚ کَرِ نہٕ کینٛہہ، یہِ ژٕ، اللہ تعالیٰ کَرِ رحم انشاءاللہ۔ ہمساے مٹنٕکۍ ییٖتن یا مت ییٖتن، مسجد انشاءاللہ آباد کرنے والے آباد کریں گے انشاءاللہ۔ مگر خوش قسمت چھِ تِم یِمن سُلہِ کتھ ترِ، مسجد کٔرِہُن آباد۔ زیُٹھ کُس آسہِ تہٕ کُس آسہِ نہٕ۔ زیُٹھ ہیٚکہِ مےٚ ہیوٗ کمزور تہِ ٲسِتھ، زانٛہہ گژھِ نہٕ زِٹھِس کُن وٕچھِتھ۔ البتہ زِٹھٮ۪ن تہِ پزِ سونٛچُن، تِمن تہِ پزِ پنُن کردار تہٕ گفتار تہٕ رفتار تیُتھ کرُن پیش، ییٚمہِ سۭتۍ لُکھ مٲیِل گژھن، ییٚمہِ سۭتۍ نہٕ لُکھ ژلن۔ کیازِ أڑۍ زِٹھۍ چھِ تِم آسان، تِم چھِ جمعہ دۄہ تہِ کوٗشِش کران، میٲنۍ کرا کُلی گژھِ تھٔز روزُن۔ پکھ سا برونٛہہ، پکھ سا برونٛہہ۔ تِم چھِ ایگزسٹنس جمعہ دۄہ تہِ پنٕنۍ ہاوان، ہوٚتہِ آسان صفہٕ خٲلی، مگر تِم چھِ دپان، نہ، یہِ گژھِ یُن مُجرا، یہِ چھُ ییٚمہِ مسجدِ ہُنٛد زیُٹھ۔ تِم چھِ ٲکھِتھ لُکن ستاونُک کردار پیش۔ یہِ چھُ ٲخٕر زمانٕچ پیشن گویی، بہٕ کیٛاہ کرٕ تتھ؟ فرمووُکھ، ییٚلہِ زِٹھۍ یِن نااہل، اذا وسد الامر الى غیر اہلہ فانتظر الساعة، تیٚلہِ کٔرۍزیو قیامتُک انتظار۔ لہذا یِم زِٹھۍ بنن محلن، مسجدن، یِم حلقن، تحصیلن، ضلعن، مرکزس، مقٲمی جمعیاتن، تِمن اندر گژھِ تیُتھُے رفتار، گفتار تہٕ کردار آسُن، لُکھ گژھن تِمن کُن مٲیِل گژھن وٲلۍ آسٕنۍ۔ المؤمن یؤلف و یألف۔ مومنس سۭتۍ چھُ محبت کران، مومن چھُ آسان محبت کرن وول۔ ولا خیر فی من لا یألف ولا یؤلف۔ یہِ حدیث تھاین زِٹھۍ یاد۔ فرمووُکھ، ولا خیر فی من، تٔمِس منٛز چھُنہٕ کٕہٕنۍ خٲر، لا یؤلف ولا یألف، ییٚمِس سۭتۍ نہٕ لُکھ آسن محبت کران، یُس نہٕ لُکن سۭتۍ آسہِ محبت۔ زِٹھۍ گژھن لُکن پیار کرٕنۍ، محبت کرٕنۍ، تہٕ لُکھ گژھن زِٹھٮ۪ن کیٛاہ کرٕنۍ؟ پیار۔ تہٕ آز چھُ دۄشوٕنی کریز، زِٹھٮ۪ن تہِ تہٕ اسہِ تہِ۔ أسۍ تہِ چھِنہٕ کم۔ کٲشرِس چھُ کریزٕے یوت۔ یُتھ مےٚ کٲشرِس چھُ کریز وُچھمُت، یُتھ چھُنہٕ مےٚ کایناتس منٛز کٲنٛسہِ وُچھمُت۔ ییٚتہِ چھِ سٲری مُفتی پانے، ییٚتہِ چھِ سٲری زِٹھۍ پانے، ییٚتہِ چھِ سٲری امام پانے، ییٚتہِ چھِ سٲری زانن وٲلۍ پانے۔ مےٚ کیٛاہ پرِ مشتاق احمد ویری؟ بہٕ چھُس واریاہ زانان۔ پتہٕ چھِس أسۍ دپان، پارے عم چھیا یاد؟ دپان، پارے عم چھم نہٕ پٔرمٕژ کینٛہہ، مگر مُفتی چھُس۔ مگر مُفتی، الف لام میم چھےٚ تہٕ پٔرمٕژ؟ دپان، الف لام میم چھکھ نہٕ پٔرمٕژ کینٛہہ، مگر زانن وول، زانن وول۔ وَن، اللہ تعالیٰ سُنٛد قسم چھُے، نورانی قٲیدٕ چھُتھا پوٚرمُت؟ یہِ چھےٚ پتہ حروفِ اظہار کٔژ گٔے؟ وۄنۍ چھےٚ پتہ اخفا کتھس گژھِ؟ یہِ چھےٚ پتہ، وَن سا گوٚبُر میون، قلقلہ کتھس گژھِ؟ وَن سا گوٚبُر میون، کتھس چھُ غنہ گژھان؟ پتہ چھےٚ؟ آسٮ۪س نہٕ پتہ کینٛہہ، مگر گونٛژھ آسہِ تیٖژاہ زیٖٹھ، اللہ تعالیٰ ہٕے چھُ بہتر زانان۔ اگر نہٕ ہٮ۪س کرو، اگر نہٕ ہٮ۪س کرو تہٕ اللہ تعالیٰ ہٕے چھُ بہتر زانان۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، حقوق اللہن متعلق چھُ ربس پانس تام، ہیٚکہِ معاف تہِ، مگر اگر حقوق العبادن منٛز ٲس خٲمی، تیٚلہِ کیٛاہ گژھِ؟ یکدم گژھِ مسلم شریفُک حدیث پرُن، سُہ گژھِ پرُن میٲنۍ گوٚبرۍ۔ فرمووُکھ، یکدم گژھِ قیامت بپا۔ قیامت ییٚلہِ بپا گژھِ، رب العالمین گژھِ مٹنہٕ کِس، ویٖرِ کِس، سیٖرِ کِس، اکڑِ کِس، دٔچھِنۍ پٲرۍ کِس، کھووُرۍ پٲرۍ کِس، کٲنٛسہِ مُسلمانس، عربہٕ کِس، عجمہٕ کِس، کٲنٛسہِ مُسلمانس کُن مُخاطب، یابن آدم، مرضت فلم تعدنی۔ اے مٹنہٕ کہِ مُسلمان، بہٕ اوسُس بیمار۔ یہِ ونٮ۪س رۄب۔ دپٮ۪س، بہٕ اوسُس بیمار، فلم تعدنی، مےٚ چھُکھ نہٕ خبرے آمُت زانٛہہ۔ یہِ کُس ونٮ۪س؟ رۄب۔ کٔمِس ونہِ؟ مُسلمانس۔ کٔمِس ونہِ؟ آدم علیہ السلام سٕنٛدِس اولادس۔ یابن آدم، مرضت فلم تعدنی۔ بہٕ اوسُس بٮ۪مار، مےٚ چھُکھ نہٕ خبرے آمُت زانٛہہ۔ یہِ بندٕ ییٚلہِ یہِ بوزِ، رۄب چھُ اوسمُت بٮ۪مار، بہٕ چھُس نہٕ خبرِ گوٚمُت، یہِ چھےٚ پتہ یہِ کیٛاہ وَنہِ یورٕ؟ قال یا رب کیف اعودک وانت رب العالمین۔ اے میانہِ رۄب، ژٕے چھُکھ رب العالمین، ژٕ نے چھُکھ بٮ۪مار پٮ۪وان، ژےٚ نے چھے کمزوری گیراو کران۔ پروردگار، ژٕے چھُکھ کمزوری نِش پاک تہٕ منزہ۔ پروردگار، ژٕے چھُکھ حی القیوم، لا تأخذہ سنة ولا نوم۔ پروردگار، ژٕ نے چھُکھ بٮ۪مار پٮ۪نہٕ وول زانٛہہ، مگر بہٕ کِتھ پٲٹھۍ ہٮ۪مہٕ ہاے ژےٚ خبر؟ أمۍ سوالن کوٚرُس بہٕ پریشان۔ اگر جواب ترِ فکرِ تہٕ تیٚلہِ ترِ واز تہِ فکرِ۔ فرمان چھُس، اما علمت ان عبدی فلانا مرض، اے میون سوال بوزن والا، اے ریش زیوٗٹھ تھاون والیا، کلس پٮ۪ٹھ کرا کُلی ٹوٗپۍ تھاون والیا، پننِس پانس منہج سلف الصالحُک پیروکار ونن والیا۔ اما علمت ان عبدی فلانا مرض، ژےٚ ٲسٕے نہ پتہ فلٲنۍ میون بندٕ اوس 2 رٮ۪تن، 3 رٮ۪تن، 4 رٮ۪تن، 5 رٮ۪تن، 6 رٮ۪تن، ؤریس بٮ۪مار۔ دوٗر دراز رشتہٕ دار تہِ اوسمُت، ہمساے تہِ اوسمُت، السلام علیکم تہِ اوسمُت، وعلیکم السلام ورحمۃ اللہ۔ مگر سُے چھُ اوسمُت 3 رٮ۪تن بٮ۪مار، 4 رٮ۪تن بٮ۪مار، 5 رٮ۪تن بٮ۪مار۔ اما علمت انک لو عدته لوجدتنی عنده۔ ژےٚ ٲسٕے نہ پتہ، اگر ژٕ أمِس پننِس ہمسایس، رشتہٕ دارس، مسلمان بٲیِس، یُس 2 رٮ۪تن، 3 رٮ۪تن، 4 رٮ۪تن اوس بٮ۪مار، اما علمت لو عدته لوجدتنی عنده۔ ژےٚ ٲسٕے نہ پتہ، اگر ژٕ أمِس بٮ۪مارس گٔیاکھ خبرِ، یُس 3 رٮ۪تن اوس بٮ۪مار، 4 رٮ۪تن اوس بٮ۪مار، یا امہِ کھۄتہٕ کم زیادٕ، اے بٮ۪مارن شفا سوزن والہِ، وُنہِ چھُ کوٚرمُت مےٚ أکۍ صاحبن وعدٕ، دوٚپُن، میانہِ طرفہٕ کٔرزِ پشہِ خٲطرٕ 40,000 ہُنٛد وعدٕ۔ اکہِ ہمشیرن دوٚپُن، میانہِ بدل کٔرزِ 40,000 ہُنٛد وعدٕ جامع اہل حدیث مٹنس۔ مگر مےٚ چھُے بٲیِس چشمن تکلیف، ہنگ منگ گٔیَس بینٲیی کمزور۔ اے بینٲیی واپس دِنہٕ والہِ پروردگار، یِتھ پٲٹھۍ حضرت زنیرہ رضی اللہ تعالیٰ عنہس دِژٕتھ أچھن ہٕنٛز بینٲیی واپس، دِکھ نہٕ أمِس میٲنِس بٲیِس تہِ چشمن ہُنٛد گاش۔ پروردگار، دِکھ نہٕ أمِس تہِ چشمن ہٕنٛز بینٲیی۔ آمین۔ پروردگار، امہِ بغٲر تہِ یِم بیمار، یِمن سارنٕے بیمارن کر شفایہِ کاملہ، شفایہِ عاجلہ۔ میٲنِس ناظمِ تبلیغس سان، میانٮ۪ن تمام رفیقن، دوستن، یارن، رشتہٕ دارن، ہمساین تہٕ تمام ملت کٮ۪ن بیمارن سان۔ آمین یا رب العالمین۔ اما علمت، ژےٚ ٲسٕے نہ پتہ۔ لو عدته، ہرگاہ ژٕ تٔمِس خبرِ، لوجدتنی عنده، ژٕ لبہِ ہن تتھس بہٕ نہٕ، ژٕ لبہِ ہن تتھس ذاتِ پاکہِ حضرتِ کٔمِس نِش؟ بٮ۪مارس نِش۔ سون چھُ ایمان، پروردگار چھُ مستوی علی العرش، سُہ چھُنہٕ پرٛٮ۪تھ جایہِ۔ یہِ چھُ سون عقیدٕ۔ سٲنِس عقیدس منٛز چھُ رۄب چھُ مستوی علی العرش۔ علم تٔمۍ سُنٛد چھُ پرٛٮ۪تھ جایہِ، قۄدرت چھِ پرٛٮ۪تھ جایہِ تٔمۍ سٕنٛز احاطہٕ کٔرِتھ، مگر ذاتِ مبارک چھُ مستوی علی۔ تیٚلہِ کیٛاہ گوٚو یہِ؟ ژٕ لبہِ ہٮ۪کھ مےٚ تٔمِس نِش، ژٕ لبہِ ہٮ۪کھ میٲنۍ رحمت تہٕ میون مغفرت تتھس۔ اگر ژےٚ ضروٗرت ٲسٕے میٲنۍ رحمت، تیٚلہِ اوسُے خبرِ گژھُن کٔمِس؟ بٮ۪مارس۔ ممکن چھُ میون صدر ضلع باقٕے آیہِ اورٕ، واریاہو آسہِ ووٚنمُت دُعا تہِ کٔرۍزیو، ووٚنمُت چھُنہ؟ اگر نہٕ أسۍ دُعا کرو تہِ، توتہِ کرِ اللہ تعالیٰ تۄہہِ پٮ۪ٹھ رحم، مےٚ پٮ۪ٹھ رحم انشاءاللہ۔ کیازِ أسۍ چھِ رحمت چہِ مجلس منٛز۔ بیٚیہِ چھِ وۄمید رۄب دی سہلاب نِش نجات۔ پروردگارا، أسۍ چھِنہٕ 2014ہُک ٹاسٕے وٕنہِ سنبھالان۔ کٲشُر ووٚن مےٚ، 2014ہُک ٹاس چھِنہٕ وٕنہِ أسۍ سنبھالان۔ اَسہِ چھِ واریاہ دُکھ تہٕ تکلیٖف ووتمُت 2014س منٛز۔ ییٚتہِ اور دیٖزِ سہلاب نِش۔ اللہم صیبا نافعا۔ ییٚلہِ بٲرِش آسہِ نا پٮ۪وان زیادٕ، پتہٕ گژھِ کرُن یہِ کثرت سان دُعا۔ زٕ دُعا گژھن تھاوٕنۍ یاد۔ تہٕ تہِ گژھِ نہٕ ونُن کینٛہہ، یہِ از مولوی تہِ چھِ واریاہ ونان، پروردگارا، اوٚبُر دیوس رۄخصت۔ انا للہ و انا الیہ۔ اوٚبُر چھُنہٕ دیو ویو، یہِ چھُ مخلوقِ رۄب، اتھ گژھِ نہٕ دیو ونُن۔ یہِ چھُ ان پڑھ، یہِ چھِ جہالت۔ امہِ ساتہٕ گژھن زٕ دُعا کرٕنۍ۔ اکھ دُعا گژھِ کرُن، اللہم صیبا نافعا۔ پروردگارا، یۄس یہِ بٲرِش چھِ پٮ۪وان، یہِ بنٲوزن سانہِ خٲطرٕ نفع۔ وۄنۍ اگر یژھان چھُو أسۍ گٔے سیراب، تیٚلہِ گژھٮ۪س منٛگُن یہِ دُعا، اللہم حوالینا ولا علینا۔ پروردگارا، أسۍ گٔے سیراب۔ وۄنۍ چھِ أسۍ منٛگان تِم علاقہٕ کرُکھ سیراب یِمن بٲرِشہِ ہٕنٛز ضروٗرت۔ تہٕ ہُم دُعا یِم زن چھِ، تِم چھِ جہالتُک نموٗنہٕ، تہِ گژھِ نہٕ ونُن کینٛہہ۔ نہ گژھِ زانٛہہ ونُن بٲرِش کر بنٛد۔ یہِ لفظ چھُنہٕ آمُت حدیثس اندر۔ تِمن علاقن تراو، یِم علاقہٕ وٕنکیٚنس محتاج، ضروٗرت مند۔ أسۍ گٔے سیراب، أسۍ گٔے سیراب۔ تہٕ اَسہِ چھِ وۄمید انشاءاللہ، یہِ چھِ موحدن ہٕنٛز جماعت۔ اگرچہِ مےٚ ہیوٗ طالبِ علم کمزور چھُ دُعا کرن وول، مگر تُہۍ چھِو آمیٖن کرن وٲلۍ، واریاہ تہجد گزار۔ مےٚ چھِ پوٗرٕ وۄمید، دُعا کرنٕچ آسہِ تٲڑ، رۄب دی اَسہِ ہمو تہٕ غمو نِش نجات۔ سانہِ وِرِ گٔمژِ نایہِ دیٖزِ تار، اَسہِ دیٖزِ مُصیٖبتو نِش نجات۔ آمیٖن یا رب العالمین۔ فرماوان، اگر ژٕ أمِس بٮ۪مارس خبرِ گژھکھ، اکھ لبکھ میٲنۍ رحمت، بیٚیہِ لبکھ میون مغفرت۔ شامن گوکھ مٹنس اندر کٲنٛسہِ خبرِ، یا گوکھ صُبحن پتہٕ کٲنٛسہِ رشتہٕ دارس خبرِ۔ مشتاق احمد ویری کرِ دُعا، محمد الطاف پیون، صدر دلہ، باقی الطاف صٲب، سریر صٲب کرِ دُعا یا نہ کرِ دُعا۔ اگر آ میانہِ حُکمہٕ گوکھ پننِس بیمار ہمسایس خبرِ، رشتہٕ دارس خبرِ، صُبحن گوہس خبرِ، شام تام چھی مقرر کرن 70,000 ملک پروردگار۔ کٔژ؟ تِم چھی برابر کران صبح پٮ۪ٹھ شام تام چانہِ خٲطرٕ دُعا۔ یِہوٚے گٔیا وسیٖلہٕ۔ مگر اَسہِ کتھ ووٚن وسیٖلہٕ، تہِ چھو تۄہہِ پتہٕے۔ یِم فرشتہٕ چھی 70,000 کران صبح پٮ۪ٹھ شام تام دُعا، ییٚلہِ بٮ۪مارس چھُ خبرِ گژھان۔ اگر شامن چھِ أسۍ خبرِ گژھان، تیٚلہِ چھی کران برابر صُبحن تام 70,000 ملائکۃ المقربین دُعا۔ اگر ییٚتہِ چھِ سِکھ بٲے تہِ بسان، اگر تالیفِ قلوٗبس تحت تِمو منٛز کانٛہہ بٮ۪مار پیٚیہِ، تِمن تہِ ہٮ۪کو أسۍ خبرِ۔ کتھ چھےٚ فِکرِ تران؟ کیازِ؟ دلیل چھِ میلان بخاری کتاب الجنائزس اندر۔ کان غلام یہودی یخدم النبی صلی اللہ علیہ وسلم۔ وُنہِ اوس مےٚ مٹنُک پنُن اکھ عزیز تہٕ شفیق ونان، دوٚپُن، یِم حض چھِ اسہِ رٕتۍ ہمساے، اسہِ نہ حض چھُ وُنہِ ییٚتہِ کنسنٹریٹرن ہُنٛد انتظام کینٛہہ، آکسیجن سلنڈرن ہُنٛد انتظام کینٛہہ۔ مےٚ حض پیوٚو گرِ بٮ۪مار، مےٚ حض دِتۍ سِکھ بٲے آکسیجن کنسنٹریٹر۔ یِمو حض چھِ تھٲومٕتۍ ییٚمہِ بستی خٲطرٕ 12۔ تۄہہِ کٔژ چھِو تھٲومٕتۍ؟ تۄہہِ چھُوا کانٛہہ؟ ادٕ کٔرِو بس یِمے حلوہ ولوہ کھیٚیِو۔ حلوہ ولوہ گژھِ کھیوٚن، بیٚیہِ گژھِ یِہوٚے بتا وتا، 18 18 سِنۍ گژھن رنٕنۍ، 20 20 سِنۍ گژھن رنٕنۍ، بیٚیہِ گژھن یِہوٚے مٲنٛزِ رٲژ خٲطرٕ یِم لیٚجہِ اننہِ بجہِ بجہِ۔ سانیو یِمو بیت المالو أنۍ یا ٹینٹ یا انٮکھ لیٚجہِ، کیازِ أکسٕے لیٚجہِ منٛز گژھِ 200 سالرٮ۪ن پوشُن رِستہٕ۔ بس کھیٚیہِ اَسہِ کٲشرِو رِستہٕ تہٕ کباب۔ انسٲنیت خٲطرٕ چھِنہٕ أسۍ کرنہٕ خٲطرٕ تیار۔ مٹنس منٛز چھِ تِم آسوٗدٕ حال یِم اکوے اکوے ترٛےٚ ترٛےٚ آکسیجن سلنڈر ہیٚکن دِتھ۔ یتھ مسجد اہل حدیثس منٛز گژھِ 50 آکسیجن سلنڈر آسٕنۍ کم از کم۔ گٔژھتو از تیار۔ وٕچھ ہا بہٕ واز کوٗتاہ اپنٲیِو تُہۍ۔ 50 نفر گٔژھتو تیار، اکھ اکھ گوٚو سون۔ گٔژھوا؟ ژھۄپہٕ گٔیہِ۔ ژھۄپہٕ چھے رۄب سٕنٛز۔ أتھۍ منٛز چھُ نجات۔ نہ، امہِ خٲطرٕ گژھِ نہٕ تیار کٲشُر۔ کٲشُر گژھِ نہٕ تیار۔ اگر وُنۍ روٗد لوگُن زیادٕ پہم تہٕ یکدم دی گٲو کھش بٲرِتھ۔ امہِ سۭتۍ کیٛاہ گژھِ؟ ہتا آکسیجن سلنڈر تھاو تا، اگر سِکھ بٲیِس پیٚیہِ ضروٗرت۔ میڈیکل شاپا گوٚژھ آسُن ییٚتہِ، نو پرافٹ نو لاسس پٮ۪ٹھ گوٚژھ آسُن انسٲنیتس نفع، فٲیدٕ گوٚژھ آسُن۔ ییٚتہِ گوٚژھ آسُن میٹرنٹی ہاسپٹل آسہِ بنومُت، ییٚتہِ پردٕ میلہِ ہے۔ واریاہ بیٚنہِ سمکھے مےٚ تِم، تِمو دوٚپ، أسۍ چھِ دردِ زیٚہہ کران برداشت۔ یہِ واز چھِ اَسہِ پرنٕچ ضروٗرت۔ اگر تۄہہِ مُشکل گژھِ، گٔژھنو، مےٚ چھَنہٕ تَمِچ پرواہ کینٛہہ، مےٚ مہ دیٖتو دُبارٕ یِنہٕ۔ دوٚپُکھ، أسۍ چھِ مرُن کران برداشت، مگر شیر باغ ہسپتالس چھِنہٕ گژھان۔ تِم چھِ گژھان سرنل۔ کوٚت گژھان؟ تَتہِ چھُ پردٕ۔ سرنل چھُ، ہوٚتہِ کیٛاہ چھِ؟ أکسٕے بیڈس پٮ۪ٹھ ترٛےٚ ترٛےٚ، بیٚیہِ چھِ سٲری مرد اژان تہٕ نیران۔ تَتہِ چھُ آسان فراق أمِس تھوٚد تُلِتھ، یہِ چھُ آسان موت و حیات کِس کشمکشس منٛز۔ اہلِ حدیثو ہیوٚک نہٕ میٹرنٹی ہسپتال بنٲیِتھ، حنفیو ہیوٚک نہٕ، تِمن چھِ سانہِ کھۄتہٕ زیادَے پہن تعداد، تِم درٛاے نہٕ ہُمی منٛز زانٛہہ۔ کھیوٚن تہٕ چیوٚن۔ تِمن گژھِ کھیوٚن چیوٚنا، تہٕ اَسہِ گژھِ یِہوٚے کیٛاہ آسُن؟ بس، اَسہِ گژھِ پانہٕ ؤنۍ اَتھ بارس اندر آسُن بحث و تمیٖز۔ بنٲیتو میٹرنٹی ہاسپٹل، کٔرتو مٹنٕکۍ مُسلمان آز تہیہ، دٔپِو انشاءاللہ کٔرِو تُہۍ صحیح تہٕ أسۍ دِمہو انشاءاللہ 50% خرچ۔ گٔژھتو تیار۔ اگر گژھِ ہن تیار ضلع اسلام آبادٕکۍ مُسلمان، یہِ کۄس کتھ ٲس؟ بہٕ چھُس پھیران، میون صدر صٲب تہٕ میٲنۍ زوما چھِ پھیران۔ واریاہ دُکاندار چھُ دوٗرے اَسہِ وٕچھِتھ ژھٮ۪پھ دِوان، پتہٕ دپان، مٔہنِس أمِس دٔپۍ زِ ییٚتہِ چھُیی نہٕ سُہ۔ ژےٚ کوٗتاہ چھُ دِوان؟ ؤریَس منٛز چھُ دِوان 1000 یا 5000 رۄپیہِ۔ یہِ تہِ چھُس باسان قیامت، ییٚلہِ أسۍ چھِ وٕچھان، یہِ بیٚہوان اَسہِ فی ژوٗرِ، مگر ییٚمِس تہِ وَنناوان اَپُز۔ کٔمِس؟ سُہ تہِ چھُ 10,000 خٲطرٕ بِچور محتاج۔ سُہ دَپان پَتہٕ، دَپان، ییٚتہِ نہ حظ چھُیی مٲلِک۔ سُہ آسان اَسے تھی گوٚمُت بیٚیہِ کُنہِ جایہِ، اُکنُے پہمتھ حظ بیٚیہِ۔ تٔمِس باسان یِم 10,000، یہِ چھِ میانہِ خٲطرٕ شاید، اللہ بچٲیِن، شہمت۔ یہِ چھَس نہٕ پتہ کینٛہہ، روٗد لوگُن راتھ، 5,500 دُکاندارن گوٚو 2-2 لچھن نۄقصان۔ اگر تِمو ثواب زٲنِتھ تہٕ زکوٰۃ زٲنِتھ آسہِ ہن تِم پنٕنۍ 50,000 دِژمٕتۍ، یِمن 2 لچھن نۄقصان گژھِ ہے نہٕ۔ یہِ چھُ تَمہِ کُے سزا، یہِ چھُ تَمہِ کُے عذاب۔ أسۍ چھِنہٕ تہِ کران، یہِ اَسہِ اسلام اوس مطالبہٕ۔ سانہِ ذٔریعہٕ گوٚژھ سِکھ بٲیِس میلٕنۍ راحت۔ یہودی اوس خدمت گزار، یِہوٚے پیوٚو بٮ۪مار در زمانۂ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر صلی اللہ علیہ وسلم وٕچھ نہٕ دۄن ترٛٮ۪ن دۄہن خدمتس منٛز یِوان، تِمو تُل تلاش۔ ژےٚ اگر نہٕ یی پننہِ گامُک مسجد منٛز رٮ۪تس، ژٕ چھُکھا زانٛہہ وٕچھان سُہ کتہِ چھُ؟ بہٕ چھُسا وٕچھان زانٛہہ؟ وٕچھان چھُ زانٛہہ؟ البتہٕ لٔٹ تھاوہوس تِژھ لٲگِتھ، اللہ تعالیٰ چھُ بہتر۔ أکِس اکھ گٔے أسۍ کھجل خار کرنس منٛز برونٛٹھ برونٛٹھ، مگر راحت واتناونس منٛز چھِنہٕ اَسہِ کردار تہٕ گۄفتار۔ فرماوان چھِ، یہِ کتہِ سا چھُ؟ یہِ اوس گوٚبرا یِوان یور، سُہ کتہِ سا چھُ؟ عرض کوٚرُکھ، سُہ حظ بٮ۪مار یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموکھ، ؤتھِو مع ٹیٖم۔ اگر بہٕ آز ونہٕ ایگزیکٹو باڈی ہٮ۪تھ ؤتھِو سا، پنٕنۍ شورا ؤتھِو سا۔ شورا ممبرس چھُنہٕ صرف بتہٕ یوت کھیوٚن، تٔمِس چھُ یِمن چیٖزن ہُنٛد خیال تھاوُن۔ کانٛہہ چھُ بٮ۪مار، بہٕ گژھٕ تٔمِس شامن دوا سُم چھِسا؟ یِہوٚے گٔیاو شورا ممبر، یِہوٚے گٔیاو مشاورتُک ممبر تہٕ حلقہٕ صدر تہٕ مقٲمی صدر گٔیاو یِہوٚے، یتھ پٮ۪ٹھ نہ اَسہِ واریاہ دور چھِ آسان پانہٕ ؤنۍ۔ نہ۔ فرماو، ہے، ؤتھِو سا۔ یہِ چھُ اوسمُت اَسہِ سۭتۍ تعلق تھاوان۔ وۄنۍ ہاوو أمِس پنُن گُفتارِ مُبارک، بیٚیہِ ہاووس کردارِ۔ اَمی کردارن اوٚن کائناتس اندر بدلاو۔ چون تہٕ میون کردار کیٛاہ بدلاو انہِ؟ اتہِ چھِ پننٮ۪ن تۭر ژامژٕ، پننٮ۪ن، پننٮ۪ن۔ اتہِ چھِ خاندارِنۍ غیر محفوظ۔ آز چھِ بیٚنہِ بیٚنہِ نِش غٲر محفوظ۔ کٔشیٖر کٔر پنٕنۍ ہسٹری رقم، ییٚتہِ مٲر بیٚنہِ ہسٹری کیٛاہ بنٲو کٲشِر؟ بیٚنہِ مار، بیٚنہِ نِش چھَنہٕ بیٚنہِ محفوٗظ۔ آز چھُ کشتواڑُک واقعہٕ، أزۍ کوٚرُکھ سُہ گرفتار۔ 15 دۄہ گٔے نکاحس، خاندارن مٲر خاندارِنۍ۔ تہٕ وُنۍ اوس خضر محمد کران فون صدر صٲبس، آسان امہِ برونٛہہ کوٚرمُت، دوٚپُن گامٕے وُڈیو۔ وُنۍ اوس کران فون۔ اتہِ چھِ کشتواڑ خاندار ماران خاندارنہِ، یپٲرۍ چھُ اللہ تعالیٰ تمہِ انداز عذاب انان، اکھ گام چھُ فصل ہٮ۪تھ، طبیلہٕ ہٮ۪تھ گژھان پانس سۭتۍ۔ یہِ چھُ عذاب۔ اسہِ دیُت نہٕ انسانیتس کِہیٖنۍ سوائے تکلیف۔ میری وجہ سے یہ ہو رہا ہے، آپ کی وجہ سے یہ ہو رہا ہے۔ علاج چھُنہٕ تِم چیٖز یِم تُہۍ تہٕ بہٕ کران چھِ۔ علاج چھِ، وتوبوا الی اللہ جمیعا ایھا المؤمنون لعلکم تفلحون۔ اے مسلمانو، اجتماعی طور کٔرِو سٲری اعتراف تقصیر، آدم صٲبُن کردار ہٲیِو۔ ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین۔ ؤتھِو سا، أسۍ گژھو خبرِ۔ رسول اللہ صلی اللہ علیہ وسلم سُنٛد اوس معموٗل، تِم ییٚلہِ خبرِ گژھن، تِم ٲسۍ بیٚہوان بٮ۪مارس شاندس نِش، شاندس پٮ۪ٹھ، پتہٕ ٲسِس تھاوان دٔچھُن دستِ مُبارک ڈٮ۪کس پٮ۪ٹھ، پتہٕ ٲسِس پران ستہِ لٹہِ، اسأل اللہ العظیم رب العرش العظیم ان یشفیک۔ اے میانہِ رب، ژےٚ نِش چھُ سوال تراوان محمد رسول اللہ صلی اللہ علیہ وسلم، ژےٚ نِش چھُ پنُن سوال تراوان۔ ژٕے چھُکھ عرش مجیدُک رب، ییٚمِس بٮ۪مارس آسی بہٕ خبرِ دعا چھُسی منگان، ییٚمِس کر شفایہِ عاجلہ، شفایہِ۔ گۄڈٕ ٲسِس دِوان ہمت، لا باس طہور ان شاء۔ ییٚتہِ گٔے مُفتی تہِ سٲری تہٕ ڈاکٹر تہِ سٲری، مےٚ نہٕ پوٚرمُتُے تہٕ بہٕ تہِ وٕچھن نُسخہٕ۔ اوہ، خطرناک بٮ۪مٲرۍ چھِ، ہٮ۪سٕے کٔرۍ زِ۔ رسول اللہ صلی اللہ علیہ وسلم کیٛاہ وَنان؟ لا باس طہور ان شاء اللہ۔ مہ بر گوٚبُر میون بٮ۪مار پٮ۪تھ غم۔ ییٖتِس کالس بٮ۪مار روزکھ، اگر کوتٲہی تہٕ کمزوری آسی گٔمٕژ، گۄناہو نِش کری پاک پروردگار۔ پتہٕ ٲسۍ منگان ستہِ لٹہِ دعا۔ أمِس منٛگُکھ نہٕ دُہٕے یوت کینٛہہ، أمِس دوٚپُکھ، اسلم یا غلام۔ گوٚبُر میون، وۄنۍ چھُکھ اَسہِ خدمتس منٛز یِوان، کر وۄنۍ گوٚبُر میون اسلام قبوٗل، کر سا گوٚبُر میون کیٛاہ قبوٗل؟ أمِس چھُ مول أتھی، یہوٗدِس حظ، وٕچھ حدیثٕکۍ الفاظ، فنظر الی ابیہ، اَمہِ تَل چھُ محدثینو مسلہٕ کوٚرمُت۔ أمِس ٲس أنٛدٕرۍ کِنۍ أمۍ کردارِ مُبارکن کٔرمٕژ جاے، أمۍ اخلاقِ مُبارکن کٔرمٕژ جاے۔ یہِ اوس دِل گوٚمُت واریاہ برونٛٹھ کران تسلیٖم، اظہار اوس نہٕ اَمہِ موٗجوٗب کران۔ مول اوس تیز، دوٚپُن، مول گوٚژھ نہٕ گژھُن برتباہ، مول گوٚژھ نہٕ گژھُن وایلنٹ، مول گوٚژھ نہٕ کرُن جہالت۔ اَمہِ ساتہٕ تہِ تُجن بٮ۪مار ٲسِتھ پننہِ چشمہٕ مٲلِس کُن۔ دوٚپنس، ابا، مےٚ وَن خاموش زبٲنۍ منٛز، ژٕ کیٛاہ چھی ہٮ۪و وَنان؟ دعوت دِنہٕ چھُ آمُت بٮ۪مارس خبر ہٮ۪نہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مٲلِس کھوٗل سیٖنہٕ پروردگارن۔ مٲلۍ ووٚن نیٚچِس، اطع ابا القاسم، گوٚبُر میون، بہٕ چھُس یہوٗدۍ، مےٚ چھُنہٕ برداشت محمد وننُک صلی اللہ علیہ وسلم، مگر اگر بہٕ روٗدُس محروٗم، ژےٚ چھُسی ونان، ابو القاسم سٕنٛز دعوت کر قبوٗل صلی اللہ علیہ وسلم۔ ییٚلہِ مٲلۍ سُنٛد تہِ اقرار بوٗز أمۍ بٮ۪مارن تہٕ أمۍ پوٚر، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ خوشی خوشی درٛایہِ نٮ۪بر محمد رسول اللہ صلی اللہ علیہ وسلم۔ زٕ رٮ۪وایتہٕ، اکھ چھِ ابن ماجہ، بیٛاکھ چھُ بخاری۔ ابن ماجہس منٛز چھِ الگ الفاظ، بخاریس منٛز چھِ الگ الفاظ۔ معنی تہِ رلان، مفہوم تہِ رلان، مگر الفاظن منٛز چھُ تھوڑا اورٕ یورٕ، یِم زن کینٛہہ چھِ اضٲفی الفاظ کتھ اندر؟ ابن ماجہس اندر۔ یِم چھِ وُنہِ صحنس اندرٕے اندرٕ، گٔے ودنٕچ آواز۔ رسول اللہ صلی اللہ علیہ وسلم گٔے یہِ آواز بوزان۔ فرمووُکھ، کیٛاہ دلیٖل ٲسے؟ وُنہِ درٛایہِ خبر ہٮ۪تھ عیادت کٔرِتھ۔ دوٚپُکھ، یُس تۄہہِ کلمہٕ پرنووُ، ییٚمِس خبرِ آیوٕ، تٔمۍ سٕنٛدِ روحن کوٚر پرواز۔ تٔمۍ سٕنٛدِ روحن کوٚر، یہِ چھُ تقدیٖر، اتھ کیٛاہ کرو؟ نماز نہٕ پٔرمٕژ زٕہٕے مگر جنتی، روزٕ نہٕ تھامژٕ زٕہٕے مگر، یہِ چھُ تقدیٖر، یہِ چھُ مقدر، اتھ کیٛاہ کرو؟ أسۍ چھِ 60 ؤری، 70 ؤری گُزاران، اَسہِ چھِ 70 ؤرین برابر نماز، مگر أمِس بچس اوس، أمِس لڑکس اوس قسمت یُتھ، أمۍ پوٚر کلمے یوت، روحن کوٚر پرواز۔ نٮ۪برٕ کنہِ بوٗز رسول اللہ صلی اللہ علیہ وسلم، تِمو ووٚن، الحمد للہ الذی انقذہ من النار۔ شکر بنن رب کائنات سٕنٛدِس ذاتِ اقدسس، ییٚمۍ از بیٛاکھ نفس بچوو از نارِ جہنم۔ ابن ماجہ کۍ الفاظ، انقذہ بی من النار۔ شکر بنن میٲنِس رب العالمینس، ییٚمۍ میانہِ دعوتہٕ سۭتۍ از بیٛاکھ نفس بچوو از نارِ جہنم۔ بہٕ اوسُس راتھ تہِ ونان، تۄہہِ تہِ ونہو، چانہِ تہٕ میانہِ نمازِ سۭتۍ چھُنہٕ کانٛہہ بنیومُت مُسلمان۔ چانہِ تہٕ میانہِ حجہِ سۭتۍ چھُنہٕ بنیومُت کانٛہہ۔ مُسلمان چھِ بنان چانیو تہٕ میانیو معاملاتو سۭتۍ۔ أمۍ سٕنٛز ہمسایگی کِژھ چھِ، ییٚمۍ سُنٛد رفتار تہٕ گُفتار کیُتھ چھُ، ییٚمۍ سُنٛد معاملات کِتھۍ چھِ، ییٚمۍ سٕنٛز ہمسایگی کِژھ چھِ۔ ہمساے چھُ عبداللہ ابن عمر، سٲری پٔرِو رضی اللہ عنہما۔ یہِ مےٚ موضوع اوس، تہِ روٗد أتھی، سُہ کرو بیٚیہِ ساتہٕ۔ مےٚ اوس ووصینا الانسان اصلی مٲلِس ماجہِ متعلق۔ مےٚ ترٲو رۄبن ذہنس منٛز یہِ کتھ تہٕ یہِ کوٚر اللہ تعالیٰ ہنٕے وٕنکیٚنس منتخب یہِ موضوع، أتھۍ منٛز آسہِ خٲر انشاءاللہ۔ وۄنۍ واتناو بہٕ یِہوٚے پایہِ تکمیٖلس۔ فرماوان مستدرک حاکم کہِ حوالہٕ عبداللہ ابن عمر رضی اللہ عنہما۔ ہمساے چھُ سوزان ہمسایس تحفتاً کلہٕ ہیٖر، دپان، ییٚمِس ہمسایس ووت واریاہ کال ماز کھٮ۪نس۔ یُتھُے کلہٕ ہیٖر وٲژ ہمسایہِ سُنٛد گرٕ، أمۍ ہمساین دوٚپ، دوٚپُن، میانہِ کھۄتہٕ چھُ یہِ دوٚیِم میون ہمسایہِ حقدار، مےٚ گوٚو رٮ۪تھ برونٛٹھ ماز ذہنس اندر تہٕ شِکمس اندر۔ مےٚ چھُ رٮ۪تھ برونٛٹھ، مےٚ چھُ 15 دۄہ برونٛٹھ ماز ڈنگا کھیوٚمُت، مگر ییٚمِس ووت میانہِ کھۄتہٕ زیادٕ وق کھٮ۪نسٕے۔ میٲنۍ بچہِ کرن برداشت، مگر ییٚمِس سوزو کلہٕ ہیٖر۔ أمۍ سوٗز دوٚیمِس ہمسایس، دوٚیِم ہمساین ووٚن، نہ، یہِ گژھِ نہٕ جان، میٲنۍ عیالن چھُ رٮ۪تھ برونٛٹھ، 15 دۄہ برونٛٹھ ماز ڈنگا کھیوٚمُت، یِمن چھُ زیادٕ میانہِ کھۄتہٕ حق، یِمن ووت امہِ کھۄتہٕ زیادٕ وق ماز کھٮ۪نسٕے۔ أمۍ سوٗز ترٛیٚیمِس ہمسایس، ترٛیٚیِم دپان ژوٗرِم۔ عبداللہ ابن عمر فرماوان، ستن ہمساین آیہِ کلہٕ ہیٖر پھیٖرِتھ تہٕ بیٚیہِ وٲژ گۄڈنِکسٕے حقدارس تام۔ ہُہ ونان، یِہوٚے چھُ زیادٕ حقدار، یہِ ونان، یِہوٚے چھُ زیادٕ حقدار، یہِ ونان، یِہوٚے چھُ زیادٕ حقدار۔ نماز گٔے پنٕنۍ، اتھ کرو نہٕ انکار کینٛہہ، مگر نماز وٕچھِتھ چھُنہٕ کانٛہہ بنان مُسلمان۔ مُسلمان چھُ بنان أمۍ سٕنٛدۍ معاملات کِتھۍ چھِ۔ یہِ آوا مےٚ تکلیفس منٛز بکار، یہِ آوا مےٚ غُربتس منٛز بکار، یہِ آوا مےٚ دب لگنس پٮ۪ٹھ بکار، یہِ آوا مےٚ غریب آسنس پٮ۪ٹھ بکار۔ ابو قراد السلمی، سٲری پٔرِو رضی اللہ تعالیٰ۔ شیخ البانین الصحیحس منٛز اونمُت، رسول اکرم صلی اللہ علیہ وسلمس پیٚیہِ وضوٗہٕچ ضروٗرت۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، أنِو آبہٕ نٲرا، بہٕ کرٕ وضوٗ۔ مُسلمان گوٚو آبہٕ نٲر اننہِ، رسول اللہ صلی اللہ علیہ وسلم لوٚگ وضوٗ کرُن۔ وضوٗ کتہِ پٮ۪ٹھ چھِ کران؟ اتھٕ پٹھراونہٕ پٮ۪ٹھ۔ استنجا چھُ الگ۔ استنجا چھُ تمہِ ساتہٕ، ییٚمہِ ساتہٕ لۄکُٹ پِشاب یا بوٚڑ پِشاب کرو۔ اگر کُنہِ ساتہٕ آواز پکہِ، وضوٗ پھُٹ، مگر ضروٗری چھُنہٕ استنجا کرُن امہِ ساتہٕ کینٛہہ۔ امہِ ساتہٕ ہٮ۪کو أسۍ کٔرِتھ کتہِ پٮ۪ٹھ؟ اتھٕ پٹھراونہٕ پٮ۪ٹھ، یُتھ نہٕ تۄہہِ مُشکل گژھِوٕ۔ استنجا چھُ تمہِ ساتہٕ، ییٚمہِ ساتہٕ لۄکُٹ یا بوٚڑ پِشاب کرو۔ اگر آواز پٔچ، بدبو پھٔہلیو، وضوٗ، مگر امہِ ساتہٕ چھُنہٕ استنجا کرنٕچ ضروٗرت۔ امہِ ساتہٕ چھُ اتھٕ پٹھراونہٕ پٮ۪ٹھ کرُن وضوٗ شروٗع۔ رسول اللہ صلی اللہ علیہ وسلمو لوگ وضو کرُن شروع۔ یُتھُے بسم اللہ پوٚرُکھ، وضو لوگُکھ شروع کرُن، صحابہٕ صٲب چھِنہٕ دِوان آبس پتھر پٮ۪نہٕ۔ یِم رٹن پنُن اتھٕ تلہٕ کنۍ تہٕ آب تُلن وضوہُک، یِہوٚے ملن پننٮ۪ن روین تہٕ پننٮ۪ن جسمن۔ رسول اللہ صلی اللہ علیہ وسلم چھُ یہِ منظر وٕچھان، فرماوان چھُکھ، "ما حملکم علی ما فعلتم؟" تُہۍ کم چیٖزن کٔرِو تیار؟ تُہۍ چھِو نہٕ میٲنِس وضو کِس آبس دِوان پتھر پٮ۪نہٕ۔ فرموو، "حب اللہ و رسولہ"، یہِ چھُ اَسہِ محبت رۄبہٕ سُنٛد، بیٚیہِ محبت کٔمۍ سُنٛد؟ رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ فرمووُکھ، اچھا ٹھیٖک، کُس چھُ تۄہہِ منٛز یژھان تۄہہِ تہِ گژھِ محبت کرُن رۄب، بیٚیہِ گژھِ محبت کرُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ سون ایٖمانٕے چھُنہٕ مُکمل یوٚتام نہٕ اَسہِ رۄب آسہِ ٹوٹھ۔ تَمہِ پتہٕ گژھِ ٹوٹھ آسُن کُس؟ محمد رسول اللہ۔ مگر سُہ کوٗتاہ خۄش قسمت ییٚمِس رۄب آسہِ تھاوان ٹوٹھ، بیٚیہِ تھایس ٹوٹھ کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو ووٚن ساروٕے، أسۍ چھِ سٲری یژھان اَسہِ گژھِ رۄب تھاوُن ٹوٹھ، بیٚیہِ گژھو أسۍ ٹٲٹھۍ آسٕنۍ کٔمِس؟ رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، تیٚلہِ تھٲیزیو ترٛےٚ کتھٕ یاد۔ گۄڈٕنِچ کتھ، اصدقوا اذا حدثتم۔ گۄڈٕنِچ کوالٹی گژھِوٕ تۄہہِ بنٕنۍ، گۄڈٕنیُک صفت اپنٲیزیو۔ اصدقوا اذا حدثتم۔ ییٚلہِ تہِ کتھ کٔرِو، سۄ کٔرۍزیو پوٚز۔ لُکھ رٲضۍ گژھنا یا ناراض گژھنا؟ وعظ گژھِ نہٕ پرُن آپ کی فرمٲیشہِ پٮ۪ٹھ، نہ گژھِ فٲصلہٕ کرُن کٲنٛسہِ کُن وٕچھِتھ۔ کتھ گژھِ کرٕنۍ، کٲشرو کیٛاہ ووٚن؟ کٲشرو ووٚن، کتھ گژھِ کرٕنۍ کٔمۍ سٕنٛدِ خٲطرٕ؟ رۄبہٕ سٕنٛدِ خٲطرٕ۔ لوٗر گژھِ تُلٕنۍ۔ یہِ چھا ٹھیٖک کِنہٕ غلط؟ غلط۔ کتھ تہِ رۄبہٕ سٕنٛدے خٲطرٕ، لوٗر تہِ تُلٕنۍ۔ اصدقوا اذا حدثتم۔ نمبر 1۔ نمبر 2، وأدوا اذا اؤتمنتم۔ ییٚلہِ امانت دار یِیِو بناونہٕ، تَمہِ ساتہٕ ٲسۍزیو امانت دٲری ہُنٛد کردار۔ ساروی کھۄتہٕ بوٚڑ امانت چھُ، سُہ گوٚو کتاب و سنت۔ اَمہِ تھوٚد چھُنہٕ امانت کٕہٕنۍ تہِ بوٚڑ۔ یہِ واتنٲیزیو لُکن تام امانت دٲری سان۔ یا کُنہِ ساتہٕ دِیِو رۄپیہِ 10 کانٛہہ، تِم تہِ تھٲیزیو امانت دٲری سان۔ امانت دٲری ہُنٛد کردار ہٲیزیو۔ یہِ چھُ تۄہہِ بوٗزمُت۔ مگر ترٛیٚیِم، وأحسنوا جوار من جاورتم۔ اگر یژھان چھِو اَسہِ گوٚژھ تھاوُن ٹوٹھ رۄب، بیٚیہِ گوٚژھ تھاوُن ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو ووٚن نہٕ ڈیڈِ گٔنڈزیو۔ نہ۔ تِمو ووٚن نہٕ جنڈِ کھٲلزیو۔ کرٛہِنۍ ؤتھۍ تہٕ سبز کھٔتۍ۔ تی یا؟ کرٛہِنۍ ؤتھۍ تہٕ سبز کھٔتۍ۔ نہ ووٚن تِمو کرٛہِنی تہٕ نہ ووٚن تِمو، تِمو ووٚن، وأحسنوا جوار من جاورتم۔ دوٚپُکھ، حسنِ سلوک کٔرۍزیو یِم تۄہہِ ہمساے، ہمساین سۭتۍ کٔرۍزیو ہمسایگی ہُنٛد سلوک۔ اگر غریٖب چھُ، ماز پاوا أنۍ، اگر نہٕ أنٛدٕرۍ پَژِ من ناٹہٕ پھوٚل سوزنس، مگر شۄربَے کٔرۍزیوس زیادٕ پہم، یعنی رسٕے کٔرۍزیوس زیادٕ پہم، رس قطرے سوٗززیو۔ أمیٖر گژھِ ہٮ۪سٕے پہم کرُن، ییٚلہِ سُہ کیلہٕ درجن آسہِ انان، اگر غریٖب آسٮ۪س ہمساے، کیازِ یہِ چھُ دۄہے انان اکھ اکھ درجن، یِمن چھُ ووتمُت رٮ۪تھ کھٮ۪نسٕے۔ اگر أمۍ دۄہے یِمن ہٲیِتھ ہٲیِتھ کیلہٕ درجن اوٚن، یہِ گوٚژھ نہٕ مُجرم گژھُن، مسئوٗل گژھُن در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، امے خٲطرٕ چھِ جامع اہل حدیث مٹن تعمیٖر کرنہٕ آمٕژ۔ یہِ پیغام عام کرنہٕ خٲطرٕ۔ أتھۍ چھِ ونان اصلاح معاشرہ۔ أتھۍ چھِ ونان پیغام حق و صداقت۔ امے خٲطرٕ چھُ ضروٗرت یہِ مسجد گژھِ دۄہ کھۄتہٕ دۄہ پھلٕنۍ تہٕ پھوٗلٕنۍ۔ گژھیا؟ مگر از چھُ تۄہہِ اتھ پش کرُن۔ اگر ییٚتہِ کٔرِہُس، رۄب چھُ جنتس منٛز وعدٕ کران۔ کٔرتو از شروٗعات، وٕچھو کُس کرِ۔ یِمو چھُ تھوٚومُت، لٔکٕر چھِ یِمن لگان 1000 فُٹ، 650 چھِ 1 فُٹ۔ ؤنۍ تو 10 فُٹ کُس دی، 5 فُٹ کُس دی، 4 فُٹ کُس دی؟ گٔژھتو کھڑا۔ تُہنٛزٕے مسجد تۄہے چھو بناوٕنۍ، الاقرب فالاقرب۔ اگر نہٕ کٔرِہُس مدد، روٗد وسہِ، بہٕ یِمہٕ ؤریَس منٛز اَکہِ لٹہِ، اگر سۄ تہِ فرصت ٲسٕم۔ تہٕ روٗد وسہِ، مسجد مےٚ تہِ گژھِ غم پریشٲنی، مگر زیادٕ پہن وٕچھِو دۄہے تُہی، تُہی دٔپِو، واے، یتھ گوٚژھ پش آسُن۔ ہمتہٕ رژھا چھِ کرٕنۍ، تہٕ یِم چھِ انشاءاللہ العزیز فُٹہٕ ساس کرُن جمع، یا لۄکُٹ مینار اگر کانٛہہ یژھان چھُ کھالُن، یِم چھِ پانٛژھ مینار شاید، کیٛاہ حظ؟ پانٛژھ مینار۔ تہٕ لۄکُٹ مینار چھُ گژھان 50,000 رۄپیہِ انشاءاللہ۔ اتھ سلسلس اندر کرن سٲری مسلمان انشاءاللہ پنُن پان وفادار پیش۔ ؤتھۍ تو گۄڈٕنیُک مینار کُس دی، یُس زن دپہِ پانٛژو مینارو منٛز اوس گۄڈٕنیُک میون، دٔچھنہِ طرفے کرو شروع انشاءاللہ۔ کُس مسلمان دپہِ پانٛژن مینارن خٲطرٕ وۄتھن پانٛژھ نفر تھوٚد، یِم زن لۄکٕٹۍ لۄکٕٹۍ مینار چھِ کھالٕنۍ اتھ انشاءاللہ، پتہٕ کرہوس ٹیٖن تہٕ لٔکٕر امہِ پتہٕ۔ کُس مسلمان چھُ گۄڈٕنیُک یُس امہِ خٲطرٕ کھڑا گژھِ، اللہ تعالیٰ کرٮ۪س پننِس رحم و کرمس اندر جاے۔ دپان مہ گٔژھِو مایوس، تجمل اسلام دپان اکھ مینار گوٚو میون 50,000۔ پروردگار کٔرنس یہِ قبول، بیٚیہِ کٔرنس خیر و برکتس اندر جاے، کامیٲبی تہٕ کامرٲنی اندر کٔرنس جاے۔ بیٛاکھ دپان عبدالمجید صٲب بٹ، میٲنۍ گٔے مینار تہِ تہٕ 15,000 تہِ، یعنی 65,000۔ پٔرِو الحمدللہ۔ ترٛٲینس جنتٕکۍ ٲٹھوے دروازٕ یَلہٕ پروردگار۔ تہٕ ترٛیٚیِم تہِ دپان نور محمد بٹ، میانہِ طرفہٕ گٔے 50,000، گوٚو بیٛاکھ مینار تہِ الحمدللہ رب العالمین۔ نسیمہ وایف آف تجمل اسلام، یِم دپان اگر خاندارن دیُت اکھ مینار تہٕ میون تہِ تھٲیِو 20,000۔ اللہ تعالیٰ کٔرنکھ ٲٹھوٕنی جنتن ہٕنٛدۍ دروازٕ یَلہٕ، عیال خٲطرٕ تہِ کٔرنکھ دیٖن و دُنیہٕچ خوشی عطا، کامیٲبی تہٕ کامرٲنی کٔرنکھ عطا۔ بلال احمد بٹ اینڈ بیٚیہِ کیٛاہ چھُ یہِ؟ سمی اختر، دعائے مغفرت اور آنکھوں کی بیماری، یِمو چھِ دِتمٕتۍ 40,000، ییٚمۍ سُنٛد مےٚ وُنۍ کوٚر اعلان۔ اللہ تعالیٰ کٔرِنۍ یِہنٛدٮ۪ن والدینن مغفرت، بیٚیہِ کٔرِنس بٲیِس امن چشمن شفایہِ کاملہ، شفایہِ عاجلہ، تُہنٛدٮ۪ن تہٕ سارنٕے بیمارن سان۔ بیٚیہِ چھُ جیلا احمد بٹ، باپ کی دعائے مغفرت کے لیے 25,000۔ پروردگار کروٹ کروٹ جنتس اندر جاے۔ باقی سانٮ۪ن احباب و اقاربن سان، امواتن سان، وداؤٹ نیم دعا کے لیے 20,000۔ پروردگار أمۍ سُنٛد نذران کر قبول، دین و دنیا کرُس آباد۔ وداؤٹ نیم 10,000، اللہ تعالیٰ کٔرِنۍ یِہُنٛد نذران تہِ قبول۔ خورشید احمد بٹ، بہن کی دعا کے لیے 5,000، رب العالمین کٔرِنۍ أمۍ سٕنٛدِ بیٚنہِ ہٕنٛدۍ حاجات تہِ روا، بیٚیہِ کٔرِنس رٕژر خیر بلٲیی امن شانتی عطا۔ محمد یوسف، بیٚیہِ چھُ وداؤٹ نیم سمال مینار کاسٹس، یِم گوٚبرا، ییٚمۍ چھُ لیوٚکھمُت 50,000، یہِ چھُ دپان 90,000۔ اللہ تعالیٰ کٔرِن سارنٕے مسلمانن کامیٲبی تہٕ کامرٲنی۔ تہٕ اکھ مسلمان دپان 90,000 تھٲیِو میٲنۍ، الحمدللہ۔ اللہ تعالیٰ کٔرِن یِہُنٛد یہِ نذرانہٕ قبول، دیٖن و دُنیا کٔرنکھ آباد، کامیٲبی تہٕ کامرٲنی اندر کٔرنکھ جاے۔ محمد یوسف وانی فارسٹ، یِم چھِ دِوان 2,000 رۄپیہِ، رۄب کٔرِن یِہُنٛد نذران تہِ قبول۔ نگینا وایف آف محمد یوسف وانی، یِم چھِ دِوان اِیر رِنٛگ زٕ، اللہ تعالیٰ کٔرِن یِہُنٛد یہِ نذرانہٕ قبول، دیٖن و دُنیا کٔرنکھ آباد۔ افتخار احمد ملک 10,000 رۄپیہِ، فیصل منظور جان صٲب یہِ 5,000 رۄپیہِ، نثار احمد 5,000 رۄپیہِ، عرفان احمد یِم چھِ دِوان دعایہِ شفا خٲطرٕ 2,000 رۄپیہِ، سجاد احمد ملک 2,000 رۄپیہِ، عبدالرحمان وگے 1,000 رۄپیہِ، عبدالرحمان میٖر 1,000 رۄپیہِ، ناصر احمد متو یِم چھِ دِوان 2,000 رۄپیہِ، محمد رفیق میٖر 2,000 رۄپیہِ، سجاد احمد میٖر 1,000 رۄپیہِ، بلال احمد وانی 1,000 رۄپیہِ۔ اللہ تعالیٰ کٔرِن یِمن سارنٕے ہُنٛد یہِ نذرانہٕ قبول، دیٖن و دُنیا کٔرنکھ آباد۔ دعا ٹیسٹ صاف آنا چاہیے۔ اللہ تعالیٰ کٔرِن أمِس بیمارس تہِ شفایہِ کاملہ۔ 500 رۄپیہِ دعایہِ شفا خٲطرٕ، بچی بیمار ہے، دل کی بیماری، اللہ تعالیٰ کٔرِن أمِس بیمارس تہِ شفایہِ کاملہ، شفایہِ عاجلہ۔ دعائے حاجت کے لیے 500، دعائے مغفرت اور دعائے حاجت کے لیے 500، دعائے شفا کے لیے 1,000، دعائے شفا کے لیے 2,000، دعا کے لیے 200، دعائے مغفرت مرحوم محمد شعبان بٹ 1,000 رۄپیہِ، دعائے شفا کے لیے تین افراد 300 رۄپیہِ، مشتاق احمد ملک بیمار ہے، رۄب کٔرِن یِمن سارنٕے بیمارن شفایہِ کاملہ، شفایہِ عاجلہ۔ دعا کے لیے 1,000، دعا کے لیے 1,000، دعا کے لیے 100 پلس 100، دعائے حاجت 100، دعائے شفا 1,000، دعائے خیر 200، دعائے شفا 1,000، دعا خٲطرٕ 100، دعائے مغفرت خٲطرٕ 200، دعا خٲطرٕ 500، دعا خٲطرٕ غلام رسول 200، دعا خٲطرٕ 500، دعا خٲطرٕ 500، دعا خٲطرٕ 500، دعایہِ مغفرت خٲطرٕ مرحوم صوفی صاحب 2000 رۄپیہِ۔ رب کٔرِن یِمن سارنٕے امواتن مغفرت، جنت الفردوسس اندر جاے، سارنٕے مسلمانن کٔرِن کامیٲبی تہٕ کامرٲنی اندر جاے۔ یِم مسلمان ییٚتھٮ۪نس چھِ، یِم تہِ کرن زٕ زٕ ترٛےٚ ترٛےٚ لٔکرِ پھُٹ برداشت، انشاءاللہ رب کریو تۄہہِ پننِس رحم و کرمس اندر جاے۔ سارنٕے مسلمانن کرِ کامیٲبی تہٕ کامرٲنی اندر جاے۔ رب العالمین کٔرِن یتھ سٲرسٕے علاقس عبدل آباد، سارنٕے مسلمانن ہٕنٛدۍ جٲیز حاجات کٔرِن روا۔ اللہ تعالیٰ کٔرِن سارنٕے مسلمانن خیر و برکتس اندر جاے۔ یِمو یِمو مسلمانو نذران دیُت، رب کٔرِن یِہُنٛد یہِ نذرانہٕ قبول۔ یِم وُنہِ اتھ منٛز چھِ پتھ، تِمن سارنٕے مسلمانن چھُ گُزٲرِش، تِمن یِن برونٛہہ کُن۔ اگر اکٲے اکٲے پھُٹ، زٕے زٕے، پانٛژے پانٛژے پھُٹ، یہِ گژھِ مُکمل انشاءاللہ۔ ٹیٖن چھِ لگان قریباً 150 پٔٹۍ، 1200 رۄپیہِ چھُ اکھ پھُٹ، تہٕ امہِ خٲطرٕ چھِ مسلمانن گُزٲرِش، تِم کرن انشاءاللہ العزیز پنُن پنُن نذرانہٕ پیش۔ ماں کی دعائے مغفرت کے لیے 10,000 روپے وداؤٹ نیم، سبزار احمد ملک 2000 رۄپیہِ، اور بیٚیہِ چھُ حذیف خورشید دعائے کے لیے 1000 روپیہ۔ رب کٔرِن یِہُنٛد نذران تہِ قبول، دیٖن دُنیا کٔرنکھ آباد، کامیٲبی تہٕ کامرٲنی اندر کٔرنکھ جاے۔ سٲری مسلمان چھِ ناو لیکھناوان، مےٚ چھِ پوٗرٕ وۄمید سٲری مسلمان کرن یتھ اندر شرکت۔ یُس نوٚو اجتماع آسہِ، تمہِ دۄہ آسہِ یہِ پش تہِ مُکمل گوٚمُت، مینار تہِ مُکمل گٔمٕتۍ۔ رب العالمین کٔرِن امام صٲبس، خطیب صٲبس، انتظامیہ صدر صٲبس، مصلینن عزت و وقار عطا، کامیٲبی تہٕ کامرٲنی عطا۔ سارنٕے مسلمانن کٔرِن خیر و برکتس اندر جاے۔ یِمن یس یہِ حاجت تس تہِ روا، یِمو یہِ تھکُن لایق وٕنکیٚنس یہِ نذرانہٕ کوٚر پیش۔ أسۍ چھِو تۄہہِ جذبہ ایثارس، سخاوتس سٮ۪ٹھاہ زیادٕ سلام پیش کران۔ اللہ تعالیٰ کٔرنو دِن دُگنی، رات چُگنی ترقی عطا، کامیٲبی تہٕ کامرٲنی سۭتۍ کٔرنو ہمکنار۔ سارنٕے مسلمانن کٔرِن یتھ دُنیاہس اندر تہِ عزت عطا، آخرتس اندر تہِ عزت و وقار عطا۔ تہٕ کینٛہہ پِند و نصایح تہٕ تشکرٕکۍ کلمات چھِو تۄہہِ پننِس صدر محترمس نِش بوزٕنۍ، تہٕ بہٕ کرٕ أتھۍ سۭتۍ اختتام۔ البتہ مہمان جو امرتسر سے یہاں پہ تشریف فرما ہے، اس کا میں شکر گزار ہوں کہ دو دن تسلسل کے ساتھ آپ نے دو جگہ اپنا خطبہ یہاں پہ ارشاد فرمایا، جس میں بہت ہی زیادہ علمی بصیرت اور بصارت ہمیں نظر آئی۔ اللہ تعالیٰ آپ کے علم کو دن دگنی رات چگنی ترقی عطا فرمائے اور اللہ تعالیٰ آپ کے اہل و عیال کو بھی اپنے حفظ و امن میں رکھے۔ اللہ تعالیٰ آپ کا آنا ہمارے لیے باعث نفع اور باعث فائدہ ثابت فرمائے۔ اللہ تعالیٰ آپ کی بھی خدمت اپنے حق قبول فرمائے۔ وآخر دعوانا أن الحمد لله۔